تٔتھۍ فرمایو بُزرگن أکۍ، کھٔٹِتھ بہٕ روزوس ملک الموتس، کھٔٹِتھ بہٕ روزوس، ژٔٹِتھ مےٚ تالو عام، ژٔٹِتھ مےٚ تالو، ہا رٔٹِتھ نیوٗنس، کھوٚٹُے بہٕ درٛاسس، ژےٚ نا یاد روٗدُے نہٕ کینٛہہ۔ یہِ چھُ بُزرگن أکۍ فرمومُت۔ تاوان چھُ دُنیا، یورٕ کیٛازِ آکھو؟ ژےٚ نا یاد روٗدُے نہٕ کینٛہہ۔ یعنی یہِ چھُ وَنان شٲعر، بہٕ ہسا بیوٗٹھُس ملک الموتس کھٔٹِتھ۔ کیٛاہ بیوٗٹھُس؟ مےٚ دوٚپ، بہٕ بیٚہمہٕ کھٔٹِتھ تٔمِس۔ دوٚپنکھ، ہے، صوُر نِیوٗم کوٚت؟ تَتہِ بیوٗٹھ کھٔٹِتھ۔ کیٛاہ بیوٗٹھ؟ پَتہٕ لوگُس آکسیجن۔ یعنی اَمیُک معنی گوٚو، بہٕ گوٚژھُس نہٕ مَرُن، مگر ملک الموت آو تالوٕ کِنۍ کَپٲرۍ؟ گیٹ بنٛد ٲسۍتن یا یَلہٕ ٲسۍتن، تٔمِس کَرِ نہٕ یہِ گیٹ کینٛہہ۔ ہا، رٔٹِتھ نیوٗنَس کیٛاہ؟ اَمیُک معنی گوٚو، بہٕ اوسُس نہٕ نیرنہٕ خٲطرٕ تیار کینٛہہ۔ بہٕ اوسُس دَپان، وٕنہِ بیٚہمہٕ ہا ییٚتہِ، وٕنہِ بیٚہمہٕ ہا۔ تِکیٛازِ یِتھ کٲٹھۍ چھُ اِنسان وَنان، بہٕ مَرٕ ہا، مگر ییٚمہِ ساتہٕ ملک الموت یی، تَمہِ ساتہٕ دَپان، بہٕ گوٚژھُس نہٕ مَرُن کینٛہہ۔ تَوَے فرمووُکھ، موت ٲسۍزیو نہٕ منٛگان پروردگارَس۔ کیٛاہ؟ کیٛاہ؟ موت ٲسۍزیو نہٕ پروردگارَس منٛگان، اگر تُہۍ سختی منٛز تہِ ٲسِو۔ وجہ؟ فرمووُکھ، یہِ چھَنہٕ پَتہ کینٛہہ، موتہٕ پَتہٕ کیٛاہ معاملہٕ گژھِ أمِس اِنسانَس سۭتۍ۔ سُہ آسہِ ہا دَپان، دُنیہٕچو سختیو منٛز مۄکلہٕ بہٕ۔ خۄدا بچٲیِن، اگر تَتہِ پٔکٕڑ گٔیَس، کیٛاہ گٔیَس؟ اوٚتام ٲسٕے گنٛڈٕ گنٛڈ، پَتہٕ روزٮ۪س نہٕ گنٛڈٕ گنٛڈ کِہیٖنۍ۔ بیٚیہِ چھُ بیٛاکھ وجہ، اِنسان نیرِ دُنیا منٛز، ییٖژٕ تٔمۍ نیک عملہٕ کَرِمَژ آسن، مٲدانِ محشرَس منٛز باسن تٔمِس تِم نیک عملہٕ واریاہ کم۔ کیٛاہ؟ دَپہِ، کاش، بہٕ آسہٕ ہا بیٚیہِ تہِ روٗدمُت زِندٕ کینٛژَن ؤرِین، اَتے آسہِ ہے مےٚ بیٚیہِ تہِ اللہ اللہ کوٚرمُت۔ حدیث پاکس منٛز چھُ، جنتی گژھِ جنتس، تٔمِس گوٚژھ نہٕ پشتاوُن آسنُے۔ ییٚلہِ جنتس ژاو تہٕ پشتایہِ کیٛازِ؟ مگر افسوس گژھِ تٔمِس تہِ، جنتیَس گژھِ افسوس۔ کمیُک افسوس گژھٮ۪س؟ کہِ فلٲنۍ وقت یُس مےٚ دُنیاہَس منٛز دیُتمُت اوس پروردگارن، سُہ وقت گُزریو مےٚ ذِکرِ روٚستُے۔ کمہِ روٚستُے؟ مثلاً دُکانَس پٮ۪ٹھ اوس بِہِتھ، حلال چھُ کماوان، یہِ تہِ چھِ عبادت اکھ، مگر یہِ اوس خاموش بِہِتھ۔ کیٛاہ اوس؟ مرنہٕ پتہٕ وٕچھ یہِ اتھ سبحان اللہس، اتھ الحمدللہس، اتھ قل ہو اللہ احدس کوتاہ بجر تہٕ تھزر اوس، کوتاہ ثواب اوسُس۔ أمِس گژھِ افسوس، مےٚ آسہِ ہے بیٚیہِ ہن کٔرمٕژ۔ توے چھِ حدیث پاکس منٛز تہِ، قرآن مجیدس منٛز تہِ زبردست تاکید کہِ ایمان وٲلِس گوٚژھ نہٕ کانٛہہ پۄہر ضایع گژھُن کینٛہہ تہِ۔ کٕہٕنۍ پۄہر گوٚژھُس نہٕ ضایع۔ یا ایھا الذین آمنوا اذکروا اللہ ذکرا کثیرا۔ اللہ تعالیٰ فرمان، اے ایمان والیا، ژٕ کرُن پنُن رۄب یاد سٮ۪ٹھاہ، یتھ کثیر ونو۔ کیٛاہ ونو؟ کثیر۔ تتھ چھِ وجوہات، نماز چھِ پانٛژھ وقت۔ کٔژ چھِ؟ پانٛژھ۔ وۄنۍ اگر کانٛہہ نفل پرِ، تٔمِس سمن شےٚ وقت۔ وۄنۍ اگر بیٚیہِ ہن پرن، تٔمِس سمن ستھ وقت۔ وۄنۍ اگر بیٚیہِ تہِ پرن، تٔمِس سمن ٲٹھ۔ مثلاً تہجد پرُن گٔے اکھ نماز پانٛژو علاوٕ، اشراق پرُن گٔے زٕ، چاش پرُن گٔے ترٛےٚ۔ اگر شامہٕ پتہٕ تٔمۍ بیٚیہِ ژور رکٲژ، شےٚ رکٲژ یا زٕے رکٲژ سنتہٕ علاوٕ پرِ، سمے یہِ بیٛاکھ نماز، یِم سمے ژور، پانٛژھ تہٕ ژور کٔژ گٔے؟ گوٚو تمیُک معنی توتہِ چھِ یِم نَوَے۔ کٔژ چھِ؟ مگر فرمووُکھ، ذِکِر کر ژٕ تیٖژاہ یتھ کثیر ونو۔ کیٛاہ ونو؟ پتہٕ فرمووُکھ تتھ، ژٕ یتھ حالس منٛز آسکھ، تتھ حالس منٛز ڈوٚگ دِتھ آس تہٕ، لڑ ترٲیِتھ آس تہٕ، کھڑا کھڑا آس تہٕ، وتہِ آس پکان، لا زال لسانک رطبا من ذکر اللہ۔ یہِ فرموو ارشاد رسول اللہ صلی اللہ علیہ وسلمو، میانہِ اُمتیا، پنٕنۍ یہِ زٮ۪و تھٲیزِ تُل تراوس منٛز۔ کتھ منٛز؟ خاموش بیٖٹھزِ نہٕ، اتھ روٗزِ تُل تراو کران، اتھ روزِ تُل تراو، یعنی پران روٗزِ۔ اکھ انسان دپہِ، ہے، مےٚ حظ اوس شوق، بہٕ پرٕ ہا، بہٕ چھُس باغس منٛز گژھان، بہٕ چھُس گژھان زٔمیٖنس پٮ۪ٹھ، چاہے ٲبی زٔمیٖن آسہِ ہا، خۄشِک آسہِ ہا، مگر مےٚ چھُنہٕ کُنہِ ساتہٕ وضوٗ آسان کٔرِتھ کِہیٖنۍ، بہٕ ہٮ۪کا ذِکِر کٔرِتھ کِنہٕ نہٕ؟ ہُپٲرۍ کِنۍ چھُس تمنا بہٕ کرٕ ہا ذِکِر، مگر یپٲرۍ کِنۍ چھُس وضوٗوٕے۔ شریعتن فرمووُس کہِ زبٲنی ذِکرِ ہٕنٛدِ خٲطرٕ چھُنہٕ ژےٚ وضوٗ ضروٗری کینٛہہ۔ کیٛاہ؟ ہاں، وضوٗ اگر آسہِ تہٕ نورٌ علی نور۔ تتھ فرمووُکھ کہِ یِتھ کٲٹھۍ ہتھیار چھُ آسان پُلسہٕ وٲلِس، ملٹری وٲلِس ہتھیار سۭتۍ، تٔمِس چھُ پرٛٮ۪تھ ساتہٕ سۭتۍ آسان۔ فرمووُکھ، مومنس تہِ چھُ اکھ ہتھیار دیُتمُت پروردگارن، مومنس، أمِس گوٚژھ یہِ ہر وقتہٕ سۭتۍ آسُن، سُہ ہسا چھُس وضوٗ۔ کیٛاہ؟ فرمووُکھ، الوضوء سلاح المؤمن، وضوٗ چھُ مومنس ہتھیار۔ امیُک معنی گوٚو، یُس یہِ باوضوٗ آسہِ، أمِس چھُ شیطان کھوژان۔ کیٛاہ؟ دپان، ہے، یہِ چھُ باوضوٗ، اس لیے بہٕ ہٮ۪کہٕ نہٕ أمِس پٮ۪ٹھ زیادٕ اثرات ترٲیِتھ کِہیٖنۍ۔ توے فرمووُکھ کہِ کوٗشِش کٔرِو ایمان والیا باوضوٗ روزنٕچ۔ صُبحٲے چھُے گژھُن باغس منٛز، بُتھ تھاو چھٔلِتھ، نٮ۪مازِ بُتھ یَتھ أسۍ وَنان، پَتہٕ گژھ باغس منٛز، وٕچھو کۭتِس کالَس پوشی وضوٗ، مگر کم از کم صُبحٲے نیر ژٕ کیٛاہ کٔرِتھ؟ وضوٗ کٔرِتھ۔ اس لیے فرمووُکھ، باوضوٗ آس تہٕ یا بے وضوٗ آس تہٕ، ژٕ ہیٚکَکھ زبٲنۍ سۭتۍ درود شریف تہِ پٔرِتھ، استغفار تہِ پٔرِتھ، ترٛیٚیِم کلمہٕ تہِ پٔرِتھ، حسبنا اللہ ونعم الوکیل تہِ پٔرِتھ، اوراد شریف تہِ ہیٚکہِ پٔرِتھ اور قرآنِ پاک ہیٚکہِ زبٲنی پٔرِتھ۔ ہاں، اگر قرآنِ پاکس اتھٕ آسہِ لاگُن، کیٛاہ؟ تتھ چھِ ممانعت، فرموو، یوٚتام نہٕ ژٕ باوضوٗ آسکھ، ژٕ ہیٚککھ نہٕ اتھٕ لٲگِتھ کینٛہہ۔ ہاں، اگر اتھٕ لوگتس نہٕ کِہیٖنۍ، زبٲنی پوٚرُتھ، امیُک چھُ اجازت، امیُک چھُ۔ بہرحال فرمووُکھ، ایمان وول چھُ آسان ذِکرِ منٛز مشغوٗل۔ ترغیب تہِ دِژ رسول اللہ صلی اللہ علیہ وسلم۔ پانہٕ تہِ اوس آسان تِہُنٛد زبٲنِ مُبارک، زبٲنِ مُقدس ذِکرِ منٛز، صحابہ کرام تہِ ٲسۍ، بزرگانِ دیٖن تہِ۔ اس لیے فرمووُکھ، کر سا کثرتِ ذِکر۔ مگر ییٚلہِ اِنسان شۄنٛگہِ، کیٛاہ؟ اِنسان ییٚلہِ شۄنٛگ، سیوٚدُے کتھا، أمِس پیٚیہِ نِندٕر تہٕ وۄنۍ کتہِ کرِ یہِ ذِکر؟ قرآن پاکن فرموو، الذين يذكرون الله قياما وقعودا وعلى جنوبهم۔ میٲنۍ نیک بندٕ چھِ میون یاد کران، اگر تِم کھڑا آسن، کیٛاہ؟ تیٚلہِ تہِ۔ اگر تِم پتھر بِہِتھ آسن، تیٚلہِ تہِ۔ اگر تِم لڑ ترٲیِتھ آسن، تیٚلہِ تہِ۔ امہِ تل توٚر فکرِ، پرٛٮ۪تھ کُنہِ حالس منٛز چھُ اجازت خۄداے سُنٛد ذِکر کرنُک۔ بہرحال، مشایخو فرموو، یہِ چھُ 4 گٲنٛٹن شۄنٛگہِ۔ کٔژن؟ 5 گٲنٛٹن۔ یِم 5 گٲنٛٹہٕ گٔے تیٚلہِ نِندرِ منٛز، مگر یِم تہِ گٔژھۍ گژھٕنۍ ذِکرِ منٛز۔ تۄہہِ چھا دھیان مےٚ کُن؟ یِم گٔژھۍ گژھٕنۍ کتھ منٛز مشغوٗل؟ ذِکرِ منٛز۔ مگر سوال چھُ یہِ، شۄنٛگ، أمِس ہے نِندٕر پیٚیہِ، یِم 5 گٲنٛٹہٕ کِتھ کٲٹھۍ یِن مُجرا ذِکرِ منٛز؟ اس لیے کٔر تِمو محنت۔ تِمو فرموو، اکھ ذِکر ہسا چھُ آسان دِلُک ذِکر۔ کمیُک؟ تتھ وَنان ذِکرِ قلبی، ذِکرِ۔ مگر تتھ تِم کرناوان مشق۔ کیٛاہ کرناوان؟ مشق کرناوان۔ تَمہِ ساتہٕ چھِنہٕ زٮ۪و آسان پھِرٕنۍ کینٛہہ۔ تَتھ چھُ حضرت شیخ العالم شیخ نور الدین نورانی رحمتہ اللہ فرماوان، ذِکرِ حق کر زٮ۪و دِتھ تالس، ذِکرِ حق کر زٮ۪و رازن ہُنٛد یِیو زالس کُن۔ سوال، ییٚلہِ تٔمۍ زٮ۪و تھٲو تالس سۭتۍ، کتھ سۭتۍ؟ تُل ترٛاو ما گژھِ؟ زٮ۪و تھٲوُن تالس کتہِ؟ تہٕ یہِ کتہِ پرِ وۄنۍ سبحان اللہ والحمد للہ؟ سبحان اللہ پرِ تیٚلہِ، ییٚلہِ زٮ۪و نوٚے تہٕ نوٚے کرِ نا، ییٚلہِ کتھ کرِ انسان، أمِس چھِ زٮ۪و نوٚے نوٚے گژھان۔ حضرت فرماوان، ژٕ دِ زٮ۪و تھاو تالس دِتھ کتھ؟ تہٕ وۄنۍ کتہِ کرِ تیٚلہِ ذِکر؟ مگر حضرتو فرموو، ذِکرِ حق کر زٮ۪و دِتھ تالس۔ امیُک معنی گوٚو، امہِ ساتہٕ چھَنہٕ ژےٚ زیٚوِ ہٕنٛز ذِکر کرٕنۍ کینٛہہ، امہِ ساتہٕ چھِ کرٕنۍ قلبٕچ ذِکر، دِلٕچ ذِکر۔ کمِچ؟ زٮ۪و تھٲو بنٛد، تصور کوٚر کُکُن؟ دِلس کُن۔ یُس یہِ دُنیا چھُنہ، یتھ منٛز أسۍ چھِ، امہِ کھۄتہٕ بوٚڑ دُنیا چھُ تصورُک دُنیا۔ کیٛاہ؟ تصور گوٚو خیالات۔ کیٛاہ؟ خیالاتن ہُنٛد دُنیا چھُ مستقل اکھ دُنیا، ییٚمہِ کھۄتہٕ وسیع، ییٚمہِ کھۄتہٕ۔ ہے، تمیُک معنی گوٚو، انسان چھُ کانٛہہ تہِ خیال ہٮ۪کان دِلس منٛز أنِتھ۔ مثلاً، أکۍ شخصن ووٚن خیال، سُہ ہسا کھوٚت زوٗنہِ پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ یِتھ کٲٹھۍ چھُ نامُمکِن تُہنٛد زوٗنہِ پٮ۪ٹھ کھسُن، سٲری ما کھسن؟ مگر یہِ گوٚو خیالاتن منٛز۔ کتھ منٛز؟ تصوراتن منٛز۔ یہِ ووت خبر کوٚت۔ اگر کانٛہہ دپہِ، بہٕ حض گژھٕ عمرہس، دپوس، پاسپورٹ چھُیا؟ کیٛاہ؟ أمِس چھُ پاسپورٹ اَنُن گۄڈٕ، پتہٕ چھِ کرٕنۍ کٲنٛسہِ ٹیوٗر وٲلِس تہِ کتھ، پتہٕ چھِ أمِس کاغذات برٕنۍ، اہن حض چھِس نا، فوٹو چھِس تُلٕنۍ، پتہٕ ییٚلہِ ٹکٹ وکٹ کرِ سورُے، اتھ دپہِ نا، ژےٚ چھُے فلٲنۍ تٲریٖخس منٛز نیرُن، گوٚو اتھ لگہِ واریاہ کال، اتھ لگہِ۔ مگر اگر أمۍ کلہٕ ژھُن بۄن کُن، خانہ کعبُک تصور اوٚنُن، سیکنڈس منٛز ووت یہِ کوٚت؟ خانہ کعبہ۔ معلوم سپدیو کہِ تصورُک دُنیا تہِ چھُ اکھ دُنیا اکھ۔ یُس انسان یِتھ کٲٹھۍ بیوٗٹھ، پتہٕ کوٚرُن تصور، دوٚپُن، میٲنۍ زٮ۪و نہٕ کینٛہہ، میون دِل چھُ رۄبس یاد کران۔ کتھ کران؟ یہِ چھُ حدیثس منٛز تہِ، بہٕ ونہٕ سُہ حدیث مبارک۔ ارشاد فرموو حضرت رسول اکرم صلی اللہ علیہ وسلمو کہِ اللہ تعالیٰ چھُ فرماوان، کُس؟ گوٚو حدیث قدسی۔ کیٛاہ؟ یُس بندٕ مےٚ مجمس منٛز تہٕ محفلہِ منٛز یاد کرِ، کتھ منٛز؟ محفلہِ منٛز تہٕ مجمس منٛز کرِ یاد۔ یِتھ کٲٹھۍ اَسہِ پوٚر وٕنۍ تسبیحات پٔرِنۍ، یہِ حض یہِ آیت الکرسی پوٚر، چوٗنٛکہِ مغرب پتہٕ چھُ حُکم کہِ مختصرٕے گژھن کلمات پرٕنۍ۔ ہاں، دِگرٕ پتہٕ چھُ آسان تسبیح فاطمہ تہِ پرٕنۍ، درود شریف 10 تہِ پرٕنۍ، اور فجر پتہٕ گٔے زیٖٹھۍ کلمات۔ گوٚو یہِ اکھ اجتمٲعی عمل کٔر، کیٛاہ کٔر؟ یا یِتھَے کٲٹھۍ چھِ خانقاہن منٛز ذِکِر گژھان، اجتمٲعی ذِکِر، تَتہِ چھِ سٲری آسان تٔتھۍ سۭتۍ، ڈِسٹرب چھَنہٕ گژھان کٲنٛسے۔ اور یُس مےٚ مجمس منٛز یاد کرِ، اللہ تعالیٰ فرمان، بہٕ کرن سُہ مجمس منٛز یاد۔ کیٛاہ؟ مگر تَتہِ آسن نہٕ اِنسان کینٛہہ، تَتہِ آسن ملٲیِک۔ کٕم آسن؟ گوٚو اَمیُک معنی کہِ یُس اِنسان مےٚ یاد آسہِ کران، سُہ کرن بہٕ یاد۔ تُہُنٛد تذکر کرٕ بہٕ ملٲیکن منٛز۔ کٕمن منٛز؟ فرموو، یُس تُہنٛزِ ییٚمہِ مجلس کھۄتہٕ زیادٕ بہتر آسہِ۔ سیوٚدُے کتھا چھِ، أسۍ چھِ گۄناہ گار، ملٲیِک چھِنہٕ گۄناہ گار کِہیٖنۍ۔ دوٚیِم، یُس مےٚ دِلس منٛز یاد کرِ، یہِ چھُ فرماوان اللہ تعالیٰ حدیث قدسیس منٛز، یُس مےٚ کتھ منٛز کرِ یاد، بہٕ تہِ کرن سُہ دِلس منٛز یاد۔ امہِ تل توٚر فکرِ، کۭژاہ خوش نصیٖبی چھِ تٔمِس اِنسانس، یُس پروردگارس زیوِ سۭتۍ تہِ یاد آسہِ کران تہٕ دِلہٕ منٛز تہِ آسٮ۪س یاد کران۔ گوٚو ذِکرِ قلبی گوٚو ثٲبت، دِل تہِ ہسا ذِکِر کران۔ سُہ کِتھ کٲٹھۍ چھُ کران؟ تتھ چھِ مشق پٮ۪وان کرٕنۍ، ٲس تھٲو بنٛد، بس دِلس کُن کوٚر تصور، میانہِ دِلہٕ منٛز چھِ آواز نیران، اَمِکۍ اثرات پٮ۪ن۔ کیٛاہ پٮ۪ن؟ خیالاتن اثرات چھِ پٮ۪وان۔ تہِ کیٛاہ معنی گوٚو؟ اکھ شخص چھُ خیالس منٛز، أمِس چھِ موج گُزریمٕژ آز برونٛٹھ 10 ؤری۔ کٔژ؟ أمِس پیٚیہِ موج یاد۔ سۄ چھِ یاد پٮ۪تھٕے، مگر اَمہِ ساتہٕ آو أمِس تصوُر، فلٲنۍ تٲریٖخس پٮ۪ٹھ گٔیو تٔمِس کیٛاہ؟ انتقال۔ أتھۍ تصوُرس منٛز گوٚو، تٔمِس پیٚیہِ موج یاد، تٔمِس ماجہِ ہُنٛد محبت تہِ اوس یاد، سۄ کِتھ کٲٹھۍ ٲس مےٚ رچھان، اور سۄ گُزرے جوٲنی منٛزٕے۔ أمِس آو اوٚش بُکھ، کیٛاہ آس؟ حالانکہِ سُہ منظر چھُنہٕ وٕنکٮ۪س برونٛٹھ کُن کینٛہہ، تَتھ گٔے 10 ؤری، کیٛاہ؟ مگر أمِس آے خیالات، تِمو خیالاتو ترٛوو أمِس پٮ۪ٹھ اثر، گوٚو تَمیُک اثر پیوٚو أہٕنٛدِس دِلس، اور أچھو کِنۍ کیٛاہ ووٚژھ؟ أچھ ددرایوس۔ حالانکہِ تذکرٕ چھُنہٕ تَمیُک کِہیٖنۍ، نہ چھُ زیٚوِ سۭتۍ وَننُے، اثرات پیٚیِس۔ اکھ شخص یِتھ کٲٹھۍ، أمِس پیوٚو کانٛہہ یاد، کانٛہہ واقعہ پیوٚس یاد، کانٛہہ لطیفہٕ پیوٚس یاد، یَتھ منٛز یۄس ہنسی یی ہے تَتھ منٛز۔ اور یہِ چھُ سونٛچان پانَس سۭتۍ، أمِس آو اَسنہ، کیٛاہ آس؟ أمِس زَن وَنہِ بیٛاکھ، ژٕ کیٛازِ اوسُتھ؟ ییٚتٮ۪تھ نَے مجلسٕے چھَنہٕ اَسنٕچ۔ اَصٕل پیوٚو أمِس سُہ واقعہ یاد، یَتھ منٛز اَسنُک اوس کانٛہہ پہلوٗ۔ گوٚو اَمیُک معنی تصوُرٕکۍ اثرات چھِ یِوان کَتھ پٮ۪ٹھ؟ اِنسان دِلَس پٮ۪ٹھ۔ أکِس شخصَس پیوٚو یاد، تٔمِس اوس دُکھ واتنومُت أکۍ۔ اچانک پیوٚس یاد، دوٚپُن، فلٲنۍ چھُ مےٚ دُکھ واتنومُت۔ یکدم گوٚو أمِس دِلَس منٛز اثرات۔ چھا کِنہٕ نہٕ؟ خلاصہٕ درٛاو یہِ کہِ تصوُرُک چھُ دُنیا اکھ مستقل دُنیا۔ ییٚلہِ اِنسانَن تصوُر کوٚر، میانہِ قلبہٕ منٛز چھِ آواز نیران، اللہ، اللہ، ٲس تھاوُن بنٛد۔ اور حدیث پاکَس منٛز چھُ، "انا عند ظن عبدی بی"، بنٛدٕ یہِ مےٚ سۭتۍ گُمان کَرِ، بہٕ کَرٕ تٔمِس سُے معاملہٕ۔ کیٛاہ کَرٕ؟ اَمیُک معنی، اَمِکۍ اثرات پٮ۪وان دِلَس پٮ۪ٹھ۔ یِتھ کٲٹھۍ أچھو کِنۍ اوٚش ووٚتھ، کیٛاہ ووٚتھ؟ صرف خیال کرنہٕ سۭتۍ۔ یا وُٹھن پٮ۪ٹھ اَسُن آو، صرف خیال کرنہٕ سۭتۍ۔ یا پرون کانٛہہ واقعہ پیوٚو یاد، ییٚمۍ اِنسان یہِ ستومُت اوس، چھا کِنہٕ نہٕ؟ سُہ دُکھ پیوس یاد، تُہُنٛد ستاوُن پیوس یاد۔ یِتھَے کٲٹھۍ ییٚلہِ أمۍ تصورات کٔرۍ، یکدم پٮ۪ن اَمِکۍ اثرات کَتھ پٮ۪ٹھ؟ دِلَس پٮ۪ٹھ۔ دِلَس منٛز گژھِ تحرک، حرکت گژھِ دِلَس منٛز، أمِس باسہِ، میون دِل چھُ کران اللہ اللہ۔ فرمووُکھ، یُس مےٚ دِلَس منٛز یاد کرِ، سُہ کرن بہٕ پننِس دِلَس منٛز یاد۔ اس لیے فرمووُکھ، یہِ ہسا گوٚو ذِکرِ قلبی۔ کیٛاہ گوٚو؟ اَمہِ پتہٕ دوٚپُکھ، ہے، اگر وۄنۍ کانٛہہ شۄنٛگہِ، کیٛاہ؟ ذِکرِ قلبی، دِلُک ذِکِر کرِ، تیٚلہِ ییٚلہِ سُہ ہُشیار آسہِ۔ وۄنۍ اگر تٔمِس نِندٕر پیٚیہِ، تیٚلہِ کیٛاہ کرہوس؟ مشایخو فرموو، أہنٛز شاہ تہِ گٔژھِ نہٕ ضایع گژھٕنۍ۔ تَتھ چھُ فرماوان حضرت شیخ العالم رحمۃ اللہ علیہ، نفس دِتہِ ہے اورَے میٖنِتھ، نفس دِتہِ ہے، گژھکھ ژیٖنِتھ، کرکھ نہٕ فوت، دم دِیو حقس لال زن زیٖنِتھ، کُلُّ نفسٍ ذائقۃ الموت۔ تَمیُک معنی گوٚو، اکھ گوٚو نفس، کیٛاہ؟ نفس۔ اگر فیس جزم ترٛاوو، تَمیُک معنی گوٚو اِنسان سُنٛد زُو، کیٛاہ؟ یا أنٛدرِم نفس۔ اگر فیس زبر ترٛاوو، کیٛاہ ترٛاووس؟ نفس۔ تَمیُک معنی گوٚو شاہ، کیٛاہ؟ معلوم سپدیو کہِ حضرت چھُ زبردست صاحب علم اوسمُت۔ علمس چھِ زٕ قٕسم، کٔژ؟ اکھ گوٚو علمِ کسبی۔ علمِ کسبی گوٚو یتھ منٛز انسانس پرُن تہٕ لیکھُن پٮ۪وان چھُ، کتاب پٮ۪وان پرنہِ، وۄستادس نِش پٮ۪وان گژھُن، سکوٗل پٮ۪وان گژھُن، مدرسہٕ پٮ۪وان، پتہٕ چھُ تٔمِس علم حٲصِل گژھان۔ یہِ گوٚو کسب، کیٛاہ گوٚو؟ یعنی ہیٚچھُن اور محنت کرٕنۍ، پتہٕ پٮ۪وان امتحان دِنۍ۔ اگر فارسی ہیٚچھُن آسہِ تہٕ فارسی چھُس پرُن، عربی آسہِ ہیٚچھُن تہٕ عربی چھُس عربی وٲلِس نِش، حساب ہیٚچھُن تہٕ حساب وٲلِس نِش۔ بیٛاکھ علم، تَتھ چھِ وَنان علمِ لدنی، کیٛاہ؟ یا علمِ وہبی۔ تَتھ منٛز چھُ پروردگار بنٛدس پانے سبق پرناوان، تَتہِ چھَنہٕ کِتابہِ ہٕنٛز ضروٗرت آسان کینٛہہ، تَتہِ چھُنہٕ بلیک بورڈ پٮ۪وان اَنُن، نہ۔ اور انبیاء علیہم الصلوۃ والسلامن سۭتۍ یا بعض اولیاء کرامن سۭتۍ چھُ پروردگار یِہوٚے معاملہٕ کران کہِ تِمن چھُنہٕ سکوٗل پٮ۪وان گژھُن کینٛہہ۔ یتھ کائناتس منٛز یُس ساروی کھۄتہٕ زیادٕ صاحب علم چھُ رب العالمینس پتہٕ، کٔمِس پتہٕ؟ تِم چھِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تِمو فرمو پانے، "اعطیت علم الاولین والآخرین"، مےٚ کوٚر پروردگارن عطا تِمن لُکن ہُنٛد علم یِم مےٚ برونٛٹھ ٲے، یِم مےٚ برونٛٹھ دُنیاہس ٲے۔ تتھ منٛز آیہِ انبیاء علیہم الصلوۃ والسلام تہِ یِن نا، تِہنٛدۍ صحابہ تہِ یِن، مومنین یِن، والآخرین، بیٚیہِ یِم مےٚ پتہٕ کائناتس یِن، مےٚ پتہٕ، تِہُنٛد سورُے علم آو مےٚ عطا کرنہٕ۔ معلوم سپدیو، یوٗتاہ حضرتن علم اوس، تیوٗتاہ ہیٚکہِ نہٕ کٲنٛسہِ ٲسِتھٕے۔ سوال تیُتُے آو، فرمووُکھ نہ، تے کوٚرُکھ عطا، تمہِ علاوٕ تہِ کوٚر پروردگارن پتہٕ علم عطا۔ تمیُک انداز چھنہٕ اَسہِ پتہ کینٛہہ، کیازِ قرآن پاکن فرمو، "انا اعطیناک الکوثر"۔ سارنٕے چھُ سورہ یاد، آسُن تہِ گژھِ۔ اَمیُک معنی گوٚو، بے شک تہٕ پٔزۍ پٲٹھۍ اَسہِ کوٚر عطا تۄہہِ یا رسول اللہ صلی اللہ علیہ وسلم الکوثر۔ کیٛاہ؟ کوثرُک معنی کیٛاہ گوٚو؟ کوثر، کیف واو ثے تہٕ رے۔ کیف واو، یہِ چھُ درٛامُت کثرت منٛز۔ کَمہِ منٛز؟ کثرت گوٚو ییٚلہِ گُتُل آسہِ کانٛہہ چیٖز، لُکھ کۭتیٛاہ آو، دوٚپنَس بکثرت۔ کیٛاہ؟ اگر ضد آسہِ کَڑٕنۍ، تیٚلہِ نیرِ قلت۔ کیٛاہ؟ دوٚپنَس، ہے، آز چھِ آبہٕ قلت۔ کیٛاہ چھِ؟ آبہٕ قلت چھِ، اس لیے چھُنہٕ کۄلَن آب کِہیٖنۍ، وۄنۍ پٮ۪وان گژھُن ہورٕ ہیوٚر، پَتہٕ گژھان آبہٕ لڑایہِ تہِ۔ گوٚو قلتس چھِ ضد کثرت۔ کیٛاہ چھِ ضد؟ کثرت۔ کثرت گوٚو واریاہ۔ عربیَس منٛز چھُ اکھ اصوٗل اکھ، تَتھ چھُ وَنان مُبالغہٕ۔ مُبالغُک معنی گوٚو، ییٚلہِ کثرتس تہِ کرو کثرتٕے، کیٛاہ؟ یعنی کثرت ضربِ کثرت، کیٛاہ؟ لچھ ضربِ لچھ، کرور ضربِ، سُہ کوٗتاہ بَنہِ؟ سُہ بَنہِ خبر کوٗتاہ۔ الحمدللہ۔ تَمیُک معنی کیٛاہ گوٚو؟ تَمیُک مطلب گوٚو کہِ غافر، یہِ چھُ قرآن پاک، اَمیُک معنی گوٚو بخشن وول۔ کیٛاہ؟ مگر یَتھ حد آسہِ، یَتھ حد۔ وۄنۍ نِمون یہِ کثرتس منٛز، مبالغس منٛز، غفار۔ کیٛاہ؟ کیٛاہ وَنوس؟ یا غفار۔ اَمیُک معنی گوٚو تیوٗت بخشن وول کہِ سٲرٕے مخلوق اگر سَمہِ، تِم ہیٚکن نہٕ اندازٕ لگٲیِتھ کینٛہہ کہِ پروردگار کوتاہ غفار چھُ۔ گوٚو غفارس منٛز چھُ معنی زیادتی۔ ساتر گوٚو یُس کُنہِ چیٖزس چھُپایہِ، یُس کُنہِ چیٖزس کھٔٹِتھ تھٲیَس۔ گوٚو یَتھ حد آسہِ، یَتھ حد۔ مگر اگر وَنوس یَتھ نہٕ حدٕے آسہِ، تیٚلہِ بَناووس ستار۔ کیٛاہ بَناووس؟ چھا کِنہٕ نہٕ؟ رِزق دیُن، اَتھ چھِ وَنان رازق۔ مگر اگر وَنو تیوٗتاہ رِزق دیُن، مخلوق ہیٚکہِ نہٕ انداز لگٲیِتھ کینٛہہ، کَنہِ تَل چَلہِ تِمن، تیٚلہِ بَناووس رزاق۔ کیٛاہ؟ تَوَے چھِ وَنان، زدنی رزقی یا رزاق۔ کیٛاہ؟ اغفر ذنبی یا غفار، اغفر ذنبی یا غافر ووٚنُن نہٕ کینٛہہ۔ اَمیُک معنی گوٚو، اے سٮ۪ٹھاہ مغفرت کرن والہِ، مےٚ کر حظ مغفرت۔ زدنی رزقی، اے سٮ۪ٹھاہ رِزق عطا کرن والہِ، مےٚ دِ حظ رِزق۔ گوٚو اَتھ چھُنہٕ مُبالغہٕ۔ کیٛاہ؟ گوٚو کثرت گوٚو یَتھ نہٕ اندازٕ آسہِ کِہیٖنۍ۔ وۄنۍ اگر کثرتس کرو کثرت ضربِ کثرت، کیٛاہ؟ پتہٕ کروس بیٚیہِ ضربِ کثرت، پتہٕ کروس بیٚیہِ ضربِ کثرت، خبر کۭتیاہ زیٖرو کھالہوس، تَتھ بناو کوثر۔ کیٛاہ وَنہِ تَتھ؟ تہٕ اللہ تعالیٰ فرمان، انا اعطیناک الکوثر، یا رسول اللہ، اَسہِ کوٚر ژےٚ کوثر عطا۔ کیٛاہ؟ اَمیُک معنی گوٚو، اَسہِ یہِ کینٛژھا مخلوقس دیُت، چاہے جبریل امین اوس یا میکائیل اوس، چاہے آدم علیہ السلام ٲسۍ یا ابراہیم علیہ السلام ٲسۍ، یہِ کینٛژھا اَسہِ تِمن دیُت، مثلاً علم، بزرگی، مرتبہٕ، تَتھ چھِ اکھ حد اکھ۔ کیٛاہ چھُ؟ تَتھ چھِ اکھ حد۔ فرموو، مگر پتہٕ یہِ اَسہِ تۄہہِ عطا کوٚروٕ، کیٛاہ کوٚروٕ؟ یہِ رۄبن یہِ عطا کوٚر کٔمِس؟ سُہ حظ کوٚر اَسہِ کوثر عطا۔ اَمیُک معنی گوٚو، سٲرٕے مخلوق اگر جمع گژھِ، کیٛاہ گژھِ؟ پتہٕ دَپن، أسۍ لگاوہو اندازٕ۔ أسۍ لگاوہو یِمن علم کوتاہ، یِمن بزرگی کۭژاہ، یِہنٛز شان کۭژاہ۔ فرمووُکھ، سٲرٕے مخلوق گژھِ جمع، تِم ہیٚکن نہٕ اندازٕ لگٲیِتھ۔ تِم ہیٚکن نہٕ اندازٕ، ہیٚکن نہٕ لگٲیِتھ کِہیٖنۍ۔ کوثر۔ مگر کانٛہہ اِنسان دَپہِ، ہَتہٕ حظ، مےٚ بوٗزمُت اوس حوضِ کوثر۔ کیٛاہ اوس بوٗزمُت؟ سُہ تہِ چھُ۔ سُہ چھُ تَمیُک اکھ حصہٕ اکھ۔ کیٛاہ؟ سُہ بناوِ پروردگار مٲدانِ محشرس منٛز اکھ حوض اکھ۔ حوضس منٛز چھُ آب آسان۔ تہٕ سُہ حوض بَرِ پروردگار تَمہِ سۭتۍ، تَمہِ ساتہٕ ترٛیشہِ سۭتۍ۔ مگر سۄ ترٛیش کِژھ آسہِ؟ فرمووُکھ، ماؤہ ابیض من اللبن، تَتھ آسہِ آب دۄدٕ کھۄتہٕ زیادٕ سفید، دۄدٕ کھۄتہٕ۔ وطعمہ احلیٰ من العسل، مزٕ آسٮ۪س ماچھِ کھۄتہٕ زیادٕ بہتر۔ گوٚو ناو آسٮ۪س آب، ناو کیٛاہ آسٮ۪س؟ مگر رنٛگ کیُتھ آسٮ۪س؟ دۄدٕ کھۄتہٕ زیادٕ سفید۔ اور مٔدریر کیُتھ آسٮ۪س؟ فرمووُکھ، وریحہ اطیب من المسک، خوشبو آسٮ۪س مُشکہِ اَدفر کھۄتہٕ زیادٕ۔ کیٛاہ آسٮ۪س؟ یہِ وٕچھو معراجس منٛز اصلی یہِ دٔریاو حضرت رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ فرمووُکھ جبریلس، جبریل، ما ھذا النہر؟ فرمووُس، یہِ عجیٖب دٔریاو، دٔریاوس چھُ آب آسان منٛز، کتھ؟ مگر یہِ چھُ پکان آبہٕ کی پٲٹھۍ، مگر آب چھُنہٕ یہِ کِہیٖنۍ، یتھ چھُ رنٛگ دۄدٕ کھۄتہٕ زیادٕ سفید۔ تٔمۍ کوٚر عرض، ھذا نہر الکوثر۔ یا رسول اللہ، یِہوٚے حظ گوٚو نہرِ کوثر، یِہوٚے گوٚو دریائے کوثر حظ گوٚو یِہوٚے، الذی اعطاک ربک، یُس پروردگارن تۄہہِ چھُنو عطا کوٚرمُت۔ یہِ چھُ پکان جنت الفردوسس منٛز۔ کتھ منٛز؟ مٲدانِ محشر کرن قٲیِم ییٚتھۍ زٔمیٖنس پٮ۪ٹھ۔ سُہ گژھِ قٲیِم۔ وۄنۍ لگہِ تتہِ ترٛیش ایمان والٮ۪ن، روزدرن، خۄدا سٕنٛدٮ۪ن نیک بندن۔ رۄب فرمایہِ، یِم تھاوکھ نہٕ بہٕ ترٛیشہِ ۂتۍ، تیٚلہِ کیٛاہ فٲیدٕ آو؟ ابو جہل تہِ آسہِ تٔتی ترٛیش ترٛیش کران تہٕ بلال حبشی تہِ آسہِ تٔتی ترٛیش ترٛیش کران۔ تیٚلہِ کیٛاہ فرق روٗز ابو جہلس تہٕ حضرت بلال حبشیَس؟ حضرت بلال حبشی چھُ میون محبوب، کیٛاہ چھُ؟ میون نیک صالح بندٕ۔ اور یہِ اوس گرمس منٛز روزدر روزان، بیٚیہِ عربُک گرم، بیٚیہِ عربُک 55 ڈگری، 52 ڈگری تہِ چھِ اَسہِ گژھان۔ تہٕ یہِ تہٕ ابو جہل تھاونا بہٕ أکسٕے جایہِ؟ افنجعل المسلمین کالمجرمین؟ پروردگار فرمان، اچھا، کیٛاہ پنٕنۍ وفادار بندٕ، فرمان بردار بندٕ، نیکوکار بندٕ تہٕ نافرمان تھاوکھا بہٕ أکسٕے جایہِ؟ تہِ ہیٚکہِ نہٕ بٔنِتھ کِہیٖنۍ۔ ما لکم کیف تحکمون؟ لوٗکو، تُہۍ کیُتھ فٲصلہٕ چھِو کران؟ تُہۍ کیُتھ؟ دُنیاہَس منٛز چھُ بادشاہ وٕچھان، وفادار کُس چھُ، تٔمِس چھُ نوازان، تٔمِس چھُ ایوارڈ دِوان، تٔمِس چھُ پرموشن دِوان، چھا کِنہٕ نہٕ؟ یُس کامہِ ژوٗر آسہِ، یُس ڈپارٹمنٹس سۭتۍ ژوٗر کرِ، سُہ ییٚلہِ پھسیو، تٔمِس کَم ایوارڈ دِن؟ تٔمِس چھُ، یہِ ہسا یہِ، کیس کران تہٕ چھُ آسان کتھ منٛز؟ جیلس منٛز چھُ آسان۔ اس لیے فرمووُکھ کہِ ییٚلہِ وۄنۍ ترٛیش لگہِ کتھ منٛز؟ تۄہہِ چھا دھیان مےٚ کُن؟ مٲدانِ محشرس منٛز۔ پروردگار فرمایہِ، یِم چاناووکھ ترٛیش۔ مگر انو کتہِ ترٛیش؟ دٔریاو آسن خۄشِک گٔمٕتۍ سٲری، تِم آسن پروردگارن کٔرمٕتۍ پٕلین۔ سمندر تہِ آسن نہٕ کُنے، نہ آسہِ کُل کُنہِ جایہِ، نہ آسہِ کانٛہہ ژھایہِ ہولا کُنہِ جایہِ، بالکل نہٕ کِہیٖنۍ۔ آفتاب آسہِ یوٗتاہ نزدیٖک، أڑۍ آسن کۄٹھٮ۪ن تام عٲرقس منٛز۔ کتھ منٛز؟ یِتھ کٲٹھۍ انسان آبہٕ ڈوٗرِس منٛز چھُنہ گژھان، کھۄرن تام، گۄڈن تام تہِ چھُ آسان کُنہِ جایہِ، ییٚلہِ سنیر پہن آسہِ زیادٕ، تتہِ چھُ بیہن سۄن گژھان۔ یِتھے کٲٹھۍ آسن پننِس عٲرقس منٛز ڈُبیمٕتۍ، پنکھٕ ونکھٕ آسہِ نہٕ کُنے، سایہِ چھُنہٕ کُنہِ۔ فرمووُکھ کہِ امہِ ساتہٕ کۭژاہ ترٛیش لگہِ انسانس؟ بالکل آسن ٲس خۄشِک گٔمٕتۍ، کیٛاہ آسن گٔمٕتۍ؟ زٮ۪وٕ آسن نٮ۪بر کُن درٛامژٕ۔ پروردگار بنایہِ حوض فٹافٹ پننہِ قۄدرت سۭتۍ، چھان دٔسِل آسہِ نہٕ تتہِ کِہیٖنۍ۔ آب کتہِ انوس؟ فرمووُکھ، سُہ دٔریاو یُس جنت الفردوسس منٛز پکان اوس، نہرِ کوثر۔ کیٛاہ؟ نہرِ کوثر گوٚو دٔریایہِ کوثر۔ تمے دٔریایہِ کوثر منٛز انن آب تہٕ بَرن حوضس۔ کتھ بَرن؟ حوضس بَرن آب۔ تتھ اوس ناو حوضِ کوثر۔ کیٛاہ؟ سُہ آب کِتھ کٲٹھۍ، یہِ چھُ الگ مسلہٕ۔ کِتھ کٔنۍ چھُ؟ سُہ انہِ پروردگار۔ تِم آسن پایپے تیٖژٕ بجہِ، تہِ زانہِ پروردگار۔ فرمووُکھ، یُس اکہِ لٹہِ امہِ منٛز ترٛیش چیٚیہِ، کمہِ منٛز؟ لا یظمأ بعدہ ابدا، ابداً ابدا لگٮ۪س نہٕ ترٛیش پتہٕ زٕہٕنۍ۔ سوال، جنتس منٛز چیٚیہِ نا؟ سُہ گوٚو جوٗس چیوٚن، کیٛاہ؟ یہِ چھُنہٕ ضروٗری کہِ أمِس ترٛیش لٔجمٕژ آسہِ، کیٛاہ کہِ سُہ چھُ چیوٚن یِتھَے کٲٹھۍ، آز چیوٚن جوٗس اکھ، کیٛاہ چیوٚن؟ اگر ترٛیش لگہِ نہٕ تیٚلہِ کِہیٖنۍ۔ بہرحال، یہِ گوٚو کوثر، گوٚو یہِ چھُ تَمیُک کوثرُک، تۄہہِ حض آوٕ کوثر عطا کرنہٕ، تَمیُک اکھ جُز، اکھ پیوٗنٛتاہ چھُ حوضِ۔ اس لیے فرمووُکھ، اَسہِ کوٚر تۄہہِ سٮ۪ٹھاہ عطا۔